حرام پونٛسہٕ کماوان تہٕ تَمہِ پَتہٕ وَنان، سکوٗن کیٛازِ چھُنہٕ سانہِ زندگی منٛز؟ اَسہِ چھُنہٕ سکوٗن میلان کُنے چیٖزَس۔ کینٛہہ کمٲے چھےٚ، یۄس اِسلامَن حرام کٔرمٕژ چھےٚ قرار، کہِ یِتھ کٔنٮ۪تھ گژھِ نہٕ اِنسان پونٛسہٕ کماوُن کِہیٖنۍ تہِ نہٕ۔ گۄڈٕنِچ حرام کمٲے چھےٚ سوٗد، یَتھ خٲطرٕ پیغمبر فرماوان، اگر کانٛہہ اِنسان 1 دِرہم سوٗدُک رَٹہِ، گویا یہِ چھُ یِتھ کٔنٮ۪تھ کہِ 36 لَٹہِ چھِ یہِ زِنا، بوٚڑ گۄناہ۔ دوٚیِم چیٖز چھِ زار گِنٛدُن، سُہ زار پَتہٕ آن لاین زار ٲسۍتَن یا آف لاین زار ٲسۍتَن۔ یِتھ کٔنٮ۪تھ وٕنکیٚنَس اَسہِ آن لاین زار ہزار ہا میلان چھُ۔ ترٛیٚیِم پونٛسہٕ یُس دھوکہٕ سۭتۍ اَپُز ؤنِتھ مال کماونہٕ یی، یہِ مال تہِ چھِ وَنان، یہِ چھُ حرام مال۔ ژوٗرِم چیٖز، یُس چیٖز خۄداوندِ کریٖمَن حرام قرار آسہِ دیُتمُت، تَمہِ چیٖزٕچ یہِ تجارت کَرٕنۍ، چاہے خۄدایَن چھُ شراب حرام کوٚرمُت، اَمِچ تجارت کَرٕنۍ۔ خۄدایَن چھِ ڈرٛگٕس وغیرہ اَسہِ پٮ۪ٹھ حرام کٔرمٕتۍ، اَمِچ تجارت کَرٕنۍ۔ خۄدایَن چھِ مثلاً چرس وغیرہ یِم چیٖز اَسہِ پٮ۪ٹھ حرام کٔرمٕتۍ، اَمیُک یہِ تجارت کَرُن تہِ چھُ حرام۔ اَمِکۍ پونٛسہٕ تہِ یِم اَسہِ نِش یِن، تِم پونٛسہٕ تہِ چھِ حرام کمٲے منٛز مُجرا یِوان۔ کیٛازِ پیغمبر چھُ حلال رِزقَس ترجیح دِوان، فرماوان، یُس اِنسان 40 دۄہَن تامَتھ حلال رِزق کھیٚیہِ، أمۍ سٕنٛدِس گَرَس منٛز چھِ برکت گژھان، أمۍ سٕنٛدِس مالَس منٛز، جانَس منٛز چھِ برکت گژھان۔